بسم اللہ الرحمن الرحیم ٹاٹیو بچو السلام علیکم ورحمۃ اللہ وبرکاتہ چونکہ اس آز موضوع یہ مے کلاس فورتھ خاطر تھومت تو سبجیکٹ کشمیری تو اس ٹاپک یہ اول سوز تو چونکہ اس یہ اخ ڈائلاگ اخ یعنی کہ ڈائلاگ مطلب گو کت بات تو اس یہ اول سوز ات متعلق کت بات یہ کت بات کرنے برہ یت مز مے یت کتاب مز لفظ ثرمت یمن ہند معنی زان ضروری اخ لفظ اخ طور مے یت مز یت ونان کھین کھین مطلب گو ٹاٹو بچو خوراک یہ اس کھوان تو اس ونان کھین گو خوراک غذا اتھے کن کھج کھج چاروائن ہند غذا یس کھج یہ اخ خوراک مگر یہ لگان حیوان چاروائن لگان یہ کت بنت یہ گوبرو بنت تل گوگلس کت بنت تل گوگلس اتھے کن بیاکھ بے ترتیب گو یت نک گنڈ آس بے گنڈ آت نک ترتیب آس تت ونو بے ترتیب بے گنڈ یت ونان کشر پاٹھی اتھے کن گو متوازن گو توازن وول متوازن مطلب گو توازن وول یت ونان یہ ہسا بیلنسڈ یہ ہسا توازن وول متوازن ونان امس بچ مطلب گو بچ تم کلی آسان تم ایری کلی وغیرہ وغیرہ آسان یت پن سان کلین ہنز ہچمچ لنج یعنی کہ پن سان کلین ہنز ہچمچ لنج تمن ونان بچ تمن ونان بچ چونکہ ترو کتاب کن نظر تو یت کتاب منچ اس موضوع اول سول اس مے گڈت تو ون تو اس اول سول یہ اخ ڈائلاگ ٹائپ جت کن انگریزس منچ آسان ڈائلاگ ٹائپ اتھے کن اردوس من ڈائلاگ ٹائپ گو ام اس ونان اردوس من یا کشرس من ڈائلاگس اس ونان ات کت بات اردوس من ونان بات چیت چونکہ یہ اخ ڈسکشن اخ گسان یہ اول سول متعلق اس یہ اول سول یہ ڈیفنیشن ات الابریشن کران ماسٹر جی کران الابریشن ونان پن سٹوڈنٹن ماسٹر جی ونان پنس بچس سٹوڈنٹس امس ناو عدنان یہ ونان ثکن اسک راتھ سکول آمت ماسٹر جی ونان عدنانس ثکن اسک راتھ سکول آمت تو عدنان واپس جواب دیوان سر مے اوس نہ صحت ٹھیک سر مے اوس نہ صحت ٹھیک ماسٹر جی ونان خبر کیاہ اول سول اسی کھیومت خبر کیاہ اول سول اسی کھیومت تو عدنان ونان سر بہ اوسس اوترہ مٲلس گومت تورٕ یِتھ کوٚر نہٕ مر زنگن دود تۭر تہِ کھسم تہٕ ماسٹر جی ونان تتہِ ما کھیوت اول سول عدنان ونان مےٚ حظ ٲسۍ کینٛہہ دوس تہِ تہِ سۭتۍ تہٕ یہِ تِمو کھیوٚو تہِ یہِ کھیوٚو مےٚ تہِ تِمو کھیوٚو بَتہٕ تِمو کھے آیِس کرٛیٖم تِمو کھے پَکوڑٕ تہِ یہِ کھیوٚو مےٚ تہِ ماسٹر جی چھُس وَنان گوٚبرا یِہوٚے گوٚو اوٚل سول یعنی کہِ یُس اِنسان سُہ غذا کھیٚیہِ یُس غذا نہٕ آسہِ یعنی کہِ یُس غذا ہضم گژھان آسہِ نہٕ کینٛہہ زیادٕ کھیٚیہِ تہٕ سُہ غذا چھُ بَنان زہر اِنسانَس خٲطرٕ تہٕ تَتھ چھِ وَنان أسۍ کہِ یِہوٚے ہسا گوٚو اوٚل سول سونٛچنَے حدٕ کھۄتہٕ زیادٕ کھیوٚن یا وَنو أسۍ بے ترتیٖب کھیوٚن یا وَنو أسۍ واریاہ مٮ۪قدارَس منٛز کھیوٚن اَتھ وَنو أسۍ یعنی کہِ اوٚل سول کھیوٚن گوٚو اَمہِ سۭتۍ کیٛاہ چھِ گژھان اَمہِ سۭتۍ چھِ بٮ۪مار پٮ۪وان یِتھ کَنَن چاروٲے تہِ چھِ کُنہِ ساتہٕ زیادٕ غذا کھٮ۪وان اِنسانَس ما پَزِ چاروایَن ہٕنٛدۍ پٲٹھۍ کھیوٚن ماسٹر روٗحی چھُ ماسٹر جِیَن کُن چھُ جواب جِناب چاروٲے کیٛازِ چھِنہٕ اوٚل سول کھٮ۪نہٕ سۭتۍ بٮ۪مار گژھان سوال کوٚرنَس روٗحی دوٚپنَس جِناب ماسٹر یہِ جی یَس کوٚرُکھ سوال کہِ چاروٲے کیٛازِ چھِنہٕ یہِ کھٮ۪تہٕ کھے کَرنہٕ سۭتۍ بٮ۪مار گژھان ماسٹر جِیَن ووٚنُکھ چاروٲے تہِ چھِ کُنہِ ساتہٕ بٮ۪مار گژھان وۄنۍ گوٚو تِمَن چھِ میٛادٕ واریاہ دوٚر آسان یُس اَکہِ ساتہٕ واریاہ کھٮ۪ن شرٛپراوان چھُ چاروٲے چھِ اورٕ یورٕ تھپہٕ دِوان
دۄہس کھٮ۪وان روزان تہٕ سورُے چھِ کھٮ۪وان یہِ بٕتھِ پیٚیِکھ گاسہٕ کُم کھٔج پَن باچہِ تہٕ بازٕرۍ کھٮ۪ن مِثالے طاقتی فیٖڈ بیترِ. روٗحی چھِ وَنان سَر اِنسانَس گژھِ نا مُتوٲزِن غذا آسُن. دَپان مُتوٲزِن غذا چھِ صحتہٕ خٲطرٕ واریاہ ٹھیٖک. ماسٹر جی چھُ وَنان تہِ چھُ پوٚز. غذا گژھِ مُتوٲزِن آسُن, صاف آسُن, بانہٕ گژھن صاف آسٕنۍ, کھٮ۪نہٕ وول گژھِ اَتھ تہٕ دَنٛد ہمیشہٕ صاف تھاوُن, یِم گژھن یاد کَتھ تھاوٕنۍ. اَما پوٚز اوٚوُل سوٚوُل گوٚو نہٕ مُتوٲزِن غذا, یعنی کہِ اوٚوُل سوٚولَس وَنو نہٕ أسۍ مُتوٲزِن گوٚوا. اوٚوُل سوٚوُل چھُنہٕ صاف آسان. یہِ چھُ یُس أسۍ بازٕرۍ چیٖز کھٮ۪وان چھِ یِم ریڈو پِچ چھِ آسان, اَتھ وَنو أسۍ اَتھ غذاہَس اوٚوُل سوٚوُل. أسۍ چھِ پَکوڑٕ کھٮ۪وان, گاڑٮ۪ن ہُنٛد یُس یہِ گَرٕد چھِ وغیرہ گَن غلازت یہِ چھِ اَتھ پٮ۪ٹھ کھَسان, أسۍ چھِ گژھان مارکیٹَس منٛز تہٕ أسۍ چھِ نِوان یہِ کھٮ۪تھ. گوٚو یِمو چیٖزو سۭتۍ چھِ أسۍ بٮ۪مار گژھان. ییٚلہِ تہِ کانٛہہ چیٖز یُس کانٛہہ چیٖز ڈٔکِتھ آسہِ صاف سُتھرٕ آسہِ سُے پَزِ اَسہِ کھیوٚن. یا مٲلَن یا أسۍ چھِ گژھان مُختلِف جایَن چھِ أسۍ گژھان, تَتہِ چھِ أسۍ یِم ناصاف چیٖز کھٮ۪وان, یِتھ کَنَن چھِ أسۍ بٮ۪مار پٮ۪وان. ٹاٹھیو بَچو صُبحس پَرو أسۍ مٔزیٖد کینٛہہ یَتھ منٛز کینٛہہ یہِ ہا یہِ کَتھٕ, تہٕ توٚتام دِیِو اِجازت. خۄدا حافِظ. اَسلامُ علیکُم.